اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ میٛٲنۍ آواز چھِ حظ یِوان؟ اہن حظ، یِوان چھِ۔ الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين۔ آمين. قال الله تعالى في الكلام المجيد بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. وبالوالدين إحسانا. صدق الله العلي العظيم. سون ٹاپِک چھُ از وبالوالدين إحسانا۔ مٲلِس ماجہِ پٮ۪ٹھ کٕم حقوٗق چھِ سٲنۍ، اَسہِ کیٛاہ پَزِ مٲلِس ماجہِ سۭتۍ کَرُن تہٕ مٲلِس ماجہِ کٕم حقوٗق چھِ أکِس اولادَس پٮ۪ٹھ آمٕتۍ فرض کرنہٕ۔ حُکُم کوٚر نبی پاک صلی اللہ علیہ وسلمو کہِ عبادت مہٕ کٔرِو کٲنٛسہِ رۄبَس بغٲر۔ رۄبَس پَتہٕ یُس اَمیُک حقدار چھُ، سُہ چھُ تُہُنٛد مول تہٕ موج۔ اگر حظ مول موج ناراض آسہِ، گوٚو رۄب چھُ ناراض۔ اگر مول موج رٲضۍ آسہِ، گوٚو رۄب چھُ رٲضۍ۔ اگر أسۍ مٲلِس ماجہِ ہٕنٛدۍ شُکُر گُزار بَنو، أسۍ بَنو نبی سٕنٛدۍ شُکُر گُزار۔ اگر أسۍ نبی سٕنٛدۍ شُکُر گُزار بَنو، أسۍ بَنو رۄب سٕنٛدۍ شُکُر گُزار۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم ماہِ رمضانَس منٛز غالباً اوس سُہ معراج کھوٚت غالباً، سُہ کھوٚت ممبر پاکَس پٮ۪ٹھ، گۄڈٕنِکِس پٲیِس پٮ۪ٹھ کھوٚت، کوٚرُن بَڑِ بَڑِ کوٚرُن آمیٖن، دوٚیمِس پایَس پٮ۪ٹھ کھوٚت تہٕ کوٚرُن بَڑِ بَڑِ آمیٖن، ترٛیٚیمِس پایَس پٮ۪ٹھ کھوٚت تہٕ کوٚرُن بَڑِ بَڑِ آمیٖن۔ یورٕ چھُس أچھ وَسان، یورٕ چھُس مُسکراہٹ تہِ بٕتھِس پٮ۪ٹھ۔ عرض آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ کیٛاہ حظ معجزٕ؟ آز حظ کھٔتِو ترٛےٚ ممبر پاکَس پٮ۪ٹھ، آز گۄڈٕ لَٹہِ یُتھ معجزٕ وٕچھان۔ تُہۍ حظ کھسان أکِس ممبرَس پٮ۪ٹھ، تُہۍ حظ کران آمیٖن، تُہۍ حظ کھسان بیٚکِس ممبرَس، تُہۍ حظ کران کیوٗتاہ بوٚڑ بَڑِ آمیٖن آز۔ آز وٕچھ گۄڈٕ لَٹہِ اَسہِ، ییٚلہِ ترٛیٚیِمہِ ممبرَس پٮ۪ٹھ کھٔتِو، تۄہہِ کوٚروٕ بیٚیہِ بَڑِ آمیٖن۔ رسول اللہ صلی اللہ علیہ وسلمو ؤنۍ تِم زٕ شخص، ترٛیٚیِم ووٚنُکھ اَتھ منٛز، یِمو منٛز ووٚنُکھ ترٛیٚیِم کہِ جبرائیلن کوٚر دُعا آز ماہِ رمضانَس منٛز۔ دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، پَنٕنۍ اَتھٕ تُل حظ تھوٚد، آز حظ کَرِ جبرائیل دُعا، نبی حظ کَرِ آمیٖن آز۔ وٕچھ کیُتھ منظر آسہِ، ییٚمۍ جبرائیلن دُعا کوٚر، ییٚلہِ نبی پاک صلی اللہ علیہ وسلم تَتھ دُعاہَس آمیٖن کوٚر، یُس سُہ دُعا اوس، ژٕ وٕچھ یہِ دُعا کیٛاہ آسہِ۔ نبی پاک صلی اللہ علیہ وسلم آو عرض کرنہٕ، یا رسول، سُہ دُعا کیٛاہ حظ اوس؟ نبی پاک صلی اللہ علیہ وسلم فرموو، تَتھ منٛز ووٚن اَسہِ جبرائیلن، اے میانہِ رۄبا، آز چھِ جبرائیل دُعا کران، آمیٖن چھِ کران، سُہ پَنُن نبی چھِ کران، وقتُک نبی چھِ کران، یُس لاسٹُک نبی اوس، اَمہِ پَتہٕ یی نہٕ کٕہٕنۍ نبی۔ یہِ دُعا کٔرۍزِ راتھ کینٛہہ۔ کیٛاہ دُعا اوس؟ نہ، سُہ شخص کَرُن برباد، سُہ شخص کَرُن نیست نابود، برباد گژھُن سُہ شخص۔ تٔمِس مہٕ زانٛہہ گژھِ تٔمِس برکت، تٔمِس شخصس۔ یا رسول اللہ صلی اللہ علیہ وسلم، کٔمِس شخصس حظ؟ ییٚمۍ والدین ہٕنٛز نافرمٲنی کٔر۔ دُعا کران نبی، دَپان چھُس، یا رسول، دُعا کران جبرائیل، اے رۄبا، برباد گژھُن سُہ شخص، تباہ گژھُن سُہ شخص، ییٚمۍ مٲلِس ماجہِ ہٕنٛز نافرمٲنی کٔر، ییٚمۍ مٲلِس ماجہِ ہُنٛد دِل دُکھوو، ییٚمۍ مٲلِس ماجہِ ہٕنٛز ٹھُکروو، تٔمِس گژھِ برباد۔ أتی وَنان جبرائیل، یا رسول اللہ صلی اللہ علیہ وسلم، آباد کَرُن سُہ شخص۔ یا رسول، اے میانہِ رۄبا، آباد کَرُن سُہ شخص۔ اے رۄبا، مال دولت اَنٛد کَرُن سُہ آباد۔ اے رۄبا، کانٛہہ سختی تھٲوزٮ۪س نہٕ۔ سُہ شخص، عرض یا رسول اللہ صلی اللہ علیہ وسلم، سُہ شخص کُس حظ چھُ؟ سُہ شخص آسہِ آباد، ییٚمۍ مٲلِس ماجہِ سٕنٛز اطاعت آسہِ کٔرمٕژ۔ ییٚمۍ نہٕ مٲلِس ماجہِ اطاعت کٔرِتھ، سُہ کیٛاہ کَرِ میٛٲنۍ اطاعت؟ ییٚمۍ نہٕ میٛٲنۍ اطاعت کٔرِتھ، سُہ کیٛاہ کَرِ رۄب سٕنٛز اطاعت؟ اَکھ شخص آو رسول اکرم صلی اللہ علیہ وسلمس نِش، یا رسول اللہ صلی اللہ علیہ وسلم، بارگاہ منٛز کھڑا، دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حظ مٲلِس ماجہِ ہُنٛد عزت تہٕ احترام یِتھ کٔنۍ کران، کانٛہہ حظ کرِ نہٕ تیُتھ احترام تہٕ عزت۔ بہٕ حظ چھُس یژھان پننہِ مٲلِس ماجہِ ہٕنٛز سوا پانٛژھ زینٕنۍ۔ بہٕ نہ حظ چھُس نہٕ پننہِ گرٕ والٮ۪ن وَنان، پننہِ خاندارنہِ مِنت تھاوان کہِ ژٕ کر میٛانہِ مٲلِس ماجہِ ہٕنٛز عبادت۔ بہٕ نہ چھُس نہٕ پنٛنٮ۪ن شُرٮ۪ن تھاوان مِنت کینٛہہ، ژٕ کر میٛٲنِس مٲلۍ سٕنٛز یہِ خدمت، میٛانہِ مٲلِس ماجہِ ہٕنٛز۔ أسۍ کیٛاہ مِنت تھاوو پنٛنِس بَچَن، أسۍ کیٛاہ مِنت تھاوو پنٛنہِ زَنانہِ، ژٕ کر میٛانہِ مٲلِس ماجہِ ہٕنٛز خدمت؟ نہ، بہٕ حظ چھُس پانہٕ تٔمِس عزت تہٕ احترام کران۔ یا رسول اللہ صلی اللہ علیہ وسلم، عزت تہٕ احترام چھُ یِتھ کٔنۍ کران، ییٚلہِ سۄ موج لۄکچارَس منٛز ٲس کھیٛاناوان، چاناوان، پَلو پۄشاک لاگان، یِتھَے کٔنۍ حظ آو اَکھ معجزہ اَکھ میٛٲنِس ماجہِ سۭتۍ یا میٛٲنِس مٲلِس سۭتۍ۔ تِم حظ ٲسۍ نہٕ پانہٕ ہٮ۪کان کِہیٖنۍ کٔرِتھ۔ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حظ اوسُس تِمَن تِم کامہِ کران، یِم تِمَن مان ژٕ کانٛہہ ہیٚکہِ نہٕ کٔرِتھ۔ بہٕ اوسُس اولاد، مےٚ پٮ۪ٹھ ٲسۍ فرض، بہٕ اوسُس تِمَے کامہِ تٔمِس واپس کران، یِتھ کٔنۍ تِم لۄکچارَس منٛز ٲسۍ تِم پیش یِوان۔ تِم حظ ٲس کانٛہہ کٲم، کانٛہہ چیٖز اوس ضوٚرَتھ، بہٕ حظ اوسُس حٲضِر آسان، بہٕ حظ اوسُس راتہٕ وُشار روزان۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، نہ، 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 اگر تُہُنٛد پِشاب تہِ تُلکھ، نہ، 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 ژےٚ ؤسہِ نہٕ حق نکھ کِہیٖنۍ۔ یا رسول اللہ صلی اللہ علیہ وسلم، اَکھ حظ بہٕ راتہٕ وُشار روزان۔ یا رسول اللہ صلی اللہ علیہ وسلم، اَکھ حظ بہٕ تِہٕنٛز فرمان بردٲری کران۔ یا رسول اللہ صلی اللہ علیہ وسلم، اَکھ حظ تِہُنٛد مانُن زانُن بہٕ۔ یا رسول اللہ صلی اللہ علیہ وسلم، تَمہِ پَتہٕ کران مول موج مےٚ دُعا۔ یا رسول اللہ صلی اللہ علیہ وسلم، تَمہِ پَتہٕ ٲسۍ مول موج پرٛٮ۪تھ وِزِ کران دُعا میٛانہِ خٲطرٕ۔ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ تہِ میٛٲنِس مٲلِس ماجہِ خوٗن آسہِ ضوٚرَتھ، مےٚ آسہِ مٲلِس ماجہِ خوٗن دیُتمُت، یہِ پَنُن رِزق پانَس ژوٚٹمُت، مٲلِس ماجہِ دیُتمُت، مےٚ کیٛازِ حظ وَسہِ نہٕ نَکھٕ؟ رسول اکرم صلی اللہ علیہ وسلم فرمووُس، اے میٛانہِ بندا، اے مےٚ پٮ۪ٹھ ایٖمان اَنَن والیا، ژٕ ہا چھُکھ نبی سُنٛد اُمتی، ژٕ نہ چھُکھ نہٕ معموٗلی اَکھ ہستی، ژٕ ہا چھُکھ نبی سُنٛد اُمتی۔ یُس یِم نبیَن پرٛٮ۪تھ وِزِ اُمتَس باپَتھ بیٚچھ رۄبَس نِش، اُمتَس باپَتھ رۄبَس التجا کران، اے رۄبا، میٛٲنِس اُمتَس مغفرت، اللہم اغفر لأمتی، اے رۄبا، میٛٲنِس اُمتَس مغفرت، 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 مغفرت۔ ییٚلہِ سُہ معراج پٮ۪ٹھ کھوٚت، تَتہِ تہِ ووٚنُس، رۄبا، میٛٲنۍ اُمت بخشِتھ گُناہ نِش دوٗر۔ دوٚپنَس، ییٚلہِ ژٕ لۄکچار اوسُکھ وَدُن ہٮ۪وان، کانٛہہ تکلیٖف اوسُے، چٲنۍ موج ٲس ژےٚ کُن اَتھٕ منٛز رَٹان، ٲس یہِ بول بوش کَران، ٲس وَنان، اے رۄبا، میٛٲنۍ زِندگی قۄربان میٛٲنِس بَچَس۔ اے رۄبا، یُس میٛٲنۍ زِندگی چھےٚ، یہِ بخٕش ژٕ أمۍ سٕے میٛٲنِس نیٚچوِس۔ اے رۄبا، یُس مےٚ زِندگی ژےٚ عطا چھے کٔرمٕژ، یہِ زِندگی وٕشناو سٲلِم میٛٲنِس گوٚبرَس، مگر یہِ گوٚبُر کَرُن ٹھیٖک۔ اگر ژےٚ تکلیٖف اوسُے گژھان، چون مول موج بَتہٕ أتی ترٛاوان۔ اگر ژےٚ تکلیٖف اوسُے گژھان، چون مول موج اوس پَنُن گَرُک سودا تہِ کٕنان، اوس ژےٚ واتان۔ یہِ تہِ یوت چھُنہٕ کِہیٖنۍ، یہِ چھُنہٕ کِہیٖنۍ۔ ژےٚ تہِ کوٚرُتھ یہِ مٲلِس ماجہِ خٲطرٕ واپَس۔ یہِ شخص کَران عرض، یا رسول اللہ، مےٚ تہِ حظ کوٚر مٲلِس ماجہِ باپَتھ یہِ۔ مےٚ تہِ حظ کُن پَنُن خوٗن، رَگَن منٛز کوٚرُن خوٗن، سُہ کُنُم۔ اے رۄبا، اے نبی صلی اللہ علیہ وسلم، بہٕ حظ اوسُس طلبَس پٮ۪ٹھ گژھان لُکَن، مگر پنٛنِس مٲلِس ماجہِ چھُنہٕ کٔمی تھاوان کینٛہہ۔ نبی پاک صلی اللہ علیہ وسلم کیٛاہ وَنان چھِ حظ؟ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حظ سٲلِم وَنان چھُ، ییٚلہِ حظ مول موج بُزرگ گژھان، بہٕ چھُس وَنان رۄبَس تُلان اَتھٕ تھوٚد، اے رۄبا، أمِس کر پننُے پردٕ، اے رۄبا، أمِس کر پنُن پردٕ۔ یہِ چھِ سارنٕے کران، أسۍ چھِ کران سٲلِم یہِ التجا، اے رۄبا، أمِس کرو پننہِ پردٕ۔ رسول اکرم صلی اللہ علیہ وسلم فرموو، نہ، نہ، چٲنۍ عبادت ضایع، چٲنۍ سٲلِم عبادت ضایع۔ کیٛازِ؟ ییٚلہِ ژٕ اوسُکھ بٮ۪مار آسان، ییٚلہِ ژٕ اوسُکھ لۄکچار، ییٚلہِ ژٕ اوسُکھ لۄکچار، چٲنۍ موج چھِ وَنان، اے رۄبا، میٛٲنۍ زِندگی أمۍ سۭتۍ قۄربان، أمِس یہِ بچاوُن، یہِ بچاوُن۔ ژٕ چھُکھ وَنان رۄبَس، أمِس کر پننُے پردٕ، ژٕ چھُکھ أمِس چھُٹکار مِلناوان۔ نہ، نہ، یہِ چھِ ژےٚ بخشی نہٕ اَتھ منٛز رۄب کِہیٖنۍ۔ ژٕ وَن رۄبَس، اے رۄبا، أمِس کر بیٚیہِ زِندگی عطا، یہِ پوشناو میٛانہِ زِندگی منٛز بیٚیہِ۔ یِتھَے کٔنۍ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ أتھۍ مجلسہِ منٛز بِہِتھ کران رِوایت، یا حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ رِوایت کران کہِ رسول اکرم صلی اللہ علیہ وسلمس نِش آو اکھ شخص، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ وَن حظ، ساروی کھۄتہٕ بوٚڑ حسن سلوٗکس منٛز کُس چھُ مےٚ یِوان؟ رسول اللہ صلی اللہ علیہ وسلم تُلُن اوٚنٛگجہِ ترٛےٚ تھوٚد، دوٚپنَس، گۄڈٕنیُک چٲنۍ موج۔ تٔمۍ کوٚر بیٚیہِ عرض، یا رسول اللہ صلی اللہ علیہ وسلم، ساروی کھۄتہٕ حق کٔمِس پٮ۪ٹھ حظ؟ دوٚپنَس، چانہِ ماجہِ پٮ۪ٹھ۔ بیٚیہِ حق، بیٚیہِ لَٹہِ عرض، یا رسول اللہ صلی اللہ علیہ وسلم، کٔمِس پٮ۪ٹھ حظ؟ دوٚپنَس، چانہِ ماجہِ پٮ۪ٹھ۔ ترٛیٚیہِ لَٹہِ ووٚننَس، چانہِ ماجہِ پٮ۪ٹھ، چانہِ ماجہِ پٮ۪ٹھ، چانہِ ماجہِ پٮ۪ٹھ۔ ژوٗرمہِ لَٹہِ ووٚننَس، یا رسول اللہ صلی اللہ علیہ وسلم، اَمہِ پَتہٕ حظ کَرٕ نہٕ بہٕ عرض کِہیٖنۍ۔ یا رسول اللہ صلی اللہ علیہ وسلم، اَکہِ لَٹہِ وَنہومَس بیٚیہِ، میٛانہِ حُسنہٕ سلوٗک کُس چھُ حقدار زیادٕ؟ دوٚپنَس، چون مول۔ ترٛیٚیہِ لَٹہِ ووٚننَس چٲنۍ موج، ژوٗرمہِ لَٹہِ ووٚننَس چون مول۔ یا رسول اللہ صلی اللہ علیہ وسلم، معجزہ کیٛاہ حظ؟ دوٚپنَس، چون مول اوس ذٔریعہٕ اَکھ، سُہ اوس رۄپَے دِوان، سُہ اوس أمِس بَچَس خٲطرٕ پَنُن خوٗن کَڑان دِوان، مگر یہِ چھِ سۄے موج چٲنۍ یُس 9 رٮ۪تَن دَگ لَرٲو چانہِ خٲطرٕ، یہِ چھِ سۄے چٲنۍ موج، ییٚمۍ پَنُن رِزق کوٚر بنٛد۔ ییٚمہِ خٲطرٕ ژےٚ چون مول اوس کران کوٗشِش، میون بَچہٕ گژھِ بَنُن صحت مند، چون والدین اوس کوٗشِش کران، میٲنہِ بَچہِ گژھِ نہٕ کانٛہہ کٔمی آسٕنۍ۔ أمۍ ماجہِ کوٚر سُے پَنُن رِزق بنٛد، مگر پنٛنِس بَچَس دیُتُن تکلیٖف۔ أمۍ ماجہِ کوٚر سُے پَنُن وۄتھُن بِہُن بنٛد، دَپان اوس، میٲنِس بَچَس ما گژھِ تکلیٖف۔ ییٚلہِ ژٕ پَتہٕ تٔمِس 9 رٮ۪تۍ بعد اوسُکھ دُنیاہَس منٛز تشریٖف اَنان، 9 رٮ۪تَن ٲس تٔمِس ماجہِ تِتھ کٔنی ٲس تٔمِس دَگ، تِتھ کٔنۍ ٲس تٔمِس دَگ۔ ییٚلہِ کٲنٛسہِ چھُنہ، یِتھ کٔنۍ کٲنٛسہِ قۄربانَس چھُنہ کھَش کران، پَتہٕ چھُنہ ژھرٛٹھ ژھرٛٹھ کران، سۄے ژھرٛٹھ ژھرٛٹھ ٲس تٔمِس ماجہِ تِمَن 9 رٮ۪تَن، یِمَن 9 رٮ۪تَن تٔمِس یٔڈ منٛز اوسُکھ۔ تَوَے مول چھُ آسان دِنُک مٲلِک، تَمہِ کھۄتہٕ زیادٕ چھُ حق آسان ماجہِ پٮ۪ٹھ۔ یہِ موج اگر، حضرت عائشہ رضی اللہ تعالیٰ عنہا روایت کران، یا رسول اللہ صلی اللہ علیہ وسلم، اکھ عورت حظ آیہِ مےٚ نِش، دوٚپنَس، میون مول موج حظ اوس کٲفِر، تٔمۍ حظ کوٚر اسلام قبوٗل۔ بیٛاکھ، یہِ آیہِ خاتوٗن حظ، یا رسول اللہ، اے عائشہ، میون مول موج چھُ کٲفِر، سُہ چھُنہٕ اسلام قبوٗل کران۔ أکۍ کوٚر اسلام قبوٗل، أکۍ سٕنٛدِ ماجہِ، بیٚکہِ سٕنٛدِ کوٚر نہٕ کِہیٖنۍ۔ تٔمۍ ترٛوو سُہ بیان نبی پاک صلی اللہ علیہ وسلمس، یا رسول اللہ صلی اللہ، یِتھ کٔنۍ حظ آیہِ مےٚ نِش اکھ خاتوٗن زٕ، تِمو أکۍ دوٚپ مےٚ چھُ مول موج کٲفِر، بیٚیہِ دوٚپ مےٚ چھُ مول موج کٲفِر، مگر تٔمۍ کوٚر اسلام قبوٗل۔ بہٕ ہٮ۪کا تِہُنٛد خدمت کٔرِتھ؟ رسول اللہ صلی اللہ علیہ وسلم فرمووُس، اگر مول کٲفِر تہِ آسہِ، اگر موج کٲفِر تہِ آسہِ، اگر عیٖسٲیی تہِ آسہِ، اگر ہیٚنٛدۍ تہِ آسہِ، توٚپتہٕ وَسہِ نہٕ ژےٚ ماجہِ ہُنٛد حق نکھٕ۔ ژےٚ چھُے مول موج ٲسِتھ، اگر کٲفِر آسہِ سُہ، تٔمِس چھُ حق تٔمِس اولادَس بَنان، سُہ کَرِ مٲلِس ماجہِ ہٕنٛز خدمت۔ اگر نہٕ سُہ مٲلِس ماجہِ ہٕنٛز خدمت کَرِ، اگر سُہ مٲلِس ماجہِ دِل دُکھایہِ، رۄب کَرِ نہٕ تٔمِس تیٖتِس کالَس نہٕ کٕہٕنۍ عبادت قبوٗل، ییٖتِس کالَس سُہ مٲلِس ماجہِ ہُنٛد دِل اَتھَن منٛز تھایہِ۔ دوٚیِم کَتھ، أکِس، یہِ گوٚو، یہِ چھُ حق آسان اولادَس۔ وٕچھِو، یِہوٚے حق چھُ آسان مٲلِس ماجہِ۔ مول گژھِ نیٚچوِ سٕنٛز تربیت اَصٕل پٲٹھۍ کَرٕنۍ۔ یہِ نہٕ کہِ مول موج، آز چھِ واریاہ واریاہ اَنان منٛگتہٕ تہِ، پَتہٕ چھُس پَتہٕ ضِد کَران۔ گۄڈٕ ہٮ۪وان رۄبَس منٛگِتھ، بیٚچھِتھ اَنان، پَتہٕ تٔمِس سُہ ضِد کَران۔ بہٕ وَنہٕ نہٕ سٲلِم چھِ آسان، کانٛہہ کانٛہہ چھِ آسان۔ مول کَرِ نہٕ زٕہٕنۍ ضِد، وَرٕ موجی یا وَرٕ مولٕے چھِ کُنہِ ساتہٕ کَران ضِد۔ یا وَنان چھِ، مےٚ چھُ پَنُن اولاد، بہٕ کیٛاہ کَرٕ وۄنۍ؟ یا کٲنٛسہِ مول مَران، تٔمِس آسان پیٚتُر زِندَے، سُہ پیٚتُر وَنان دَپان، بہٕ کیٛاہ کَرٕ وۄنۍ؟ یِتھَے کٔنۍ مول موج گژھِ أکِس اولادَس تِتھ کٔنۍ تربیت دِنۍ، یِتھ کٔنۍ نہٕ پَگاہ سُہ بیٚکہِ سٕنٛدِ کورِ ہیٚکہِ سُہ ظُلُم کٔرِتھ۔ مِثال کے طور پر دِمہٕ مِثال بہٕ، اگر مول موج آسہِ پانہٕ ؤنۍ آسہِ تِم لَڑٲے کَران، بکواس چھُ گژھٲنی، تَتہِ آسہِ منٛزباگ اولاد وٕچھان سُہ جھگڑٕ۔ مٲلِس ماجہِ چھِ تیٖتِس کالَس تِم تیٖتیٛاہ گُناہ، ییٖتِس کالَس سُہ تٔمِس اولادَس تھی تٔمِس زَنانہِ، پنٛنہِ زَنانہِ معٲفی ہیٚیہِ، کیٛازِ میٛٲنۍ یہِ غلط تربیت گژھِ نہٕ میٛٲنِس نیٚچوِس لارٕنۍ۔ اگر بہٕ لَڑٲے کَرٕ نیٚچوِس تھی، پَتہٕ یہِ تربیت لٲر تٔمِس، سُہ کَرِ پنٛنہِ گَرٕ واجٮ۪ن پَتہٕ یِتھَے کٔنۍ۔ یِتھَے کٔنۍ یہِ روزِ گژھان، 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 گژھان۔ دَپان چھِنہ، اگر أسۍ کانٛہہ غلط چیٖزَس ساتھ دِمو، ییٖتِس کالَس سُہ غلط چیٖز بَڑان روزِ، بَڑان روزِ، اگر تٔمِس سُہ موت آسہِ، سُہ شخصَس، اگر تٔمۍ سُہ غلط چیٖز، یہِ آسہِ کوٚرمُت شِیر یا بیٚکِس تام واتنومُت آسُن، تٔمِس چھُ جہنم توٚتام، ییٖتِس کالَس غلط کَتھ سُہ مِٹہِ۔ یِتھَے کٔنۍ اگر نہٕ سُہ مول موج تَتھ، مول یا موج سۄ کَتھ، یہِ کَرِ دوٗر، سُہ تَتھ پانہٕ ؤنۍ معٲفی اَنہِ اولادَس تھی، تیٖتِس کالَس چھِ تٔمِس گُناہ، تٔمِس مٲلِس ماجہِ، ییٚمۍ سۄ مٲلِس ماجہِ تٔمِس تربیت آسہِ دِژمٕژ۔ واریاہ کیس حظ، واریاہ، واریاہ کیس۔ اَکھ مول لایان پنٛنہِ زَنانہِ، مان ژٕ بٲژ پانہٕ ؤنۍ جھگڑٕ کَران، پَتہٕ سُے مول وَسان تٔمِس تِمَن لٮ۪کہٕ آسان کَران، یہِ نہٕ شوٗبی۔ دوٚیِم کَتھ، سُے مول وۄتھان تٔمِس چوبان تٔمِس ماجہِ، یہِ تہِ نہٕ شوٗبی۔ سُے مول وۄتھان تِمَن تہِ کَران، یہِ نہٕ پَزِ بیٚکِس تھی۔ عزت نہٕ تھاوان پنٛنہِ زَنانہِ یا سانہِ ماجہِ عزت تھاوان۔ اَتہِ آسان 10، اَتہِ آسان نیٚچوٗ، سۄ تربیت رَٹان نیٚچوٗ۔ تٔمِس یی اللہ تعالیٰ پرٛژھِ تٔمِس پَگاہ، اللہ تعالیٰ رَٹہِ تٔمِس پَگاہ، دوٚپنَس، اے بندا، ژےٚ اوسُے اولاد برٛونٛہہ کَنہِ، ژےٚ کوٚرُتھ پنٛنِس بٲژَس سۭتۍ ترٛوٚش، أمِس اولادَس مِلیو یِہوٚے سپورٹ، أمۍ پَکنٲے کٲم برٛونٛہہ، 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 سٲلِم دُنیا گوٚو تباہ۔ ژےٚ چھی جنت، ژےٚ چھی جہنم وٲجِب ژےٚ پٮ۪ٹھ وٕنکٮ۪س۔ کیٛازِ ژےٚ دِژ تربیت أکِس بَچَس، أکۍ بَچَس دِژ بیٚکِس تربیت، غلط تربیت، یہِ بَنہِ اَکھ قوم، أکِس قومَس دِژ تربیت غلط۔ یہِ گوٚو مٲلۍ سُنٛد۔ وٕچھِو، وۄنۍ چھےٚ موج۔ ماجہِ تہِ پَزِ تہِ کَرُن یہِ مٲلِس شرارت کھَسہِ، یہِ مٲلِس تکلیٖف واتہِ۔ آز تہِ وَنہٕ بہٕ، تِم زَنہِ تہِ چھےٚ یِم، بہٕ چھُس نہٕ یِتھ کٔنۍ رۄبَس پٮ۪ٹھ، رۄبَس پٮ۪ٹھ، رۄبَس پٮ۪ٹھ چھِ مےٚ نِش تِم کیس آمٕتۍ اللہ تعالیٰ سُنٛد اَکھ بوزنہٕ کَنہِ، بیٛاکھ اُستادِ محترم بوزنہٕ، بیٚیہِ ڈایریکٹ آو مےٚ نِش۔ دوٚپُکھ، أسۍ حظ چھِ نیران کامہِ، دۄہَس چھَنہٕ پَیی آسان سٲنۍ گَرٕ واجِنۍ کیٛاہ چھِ کَران، کِہیٖنۍ نہٕ پَیی آسان۔ شک گژھان، مگر وقت واتان، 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 تٔمِس شخصَس گژھان پنٛنہِ جایہِ خبر کیٛاہ محسوٗس، یِوان اَکہِ ساتہٕ گَرٕ، سُہ وٕچھان اَتہِ پنٛنِس خاندارنہِ بیٚکِس غٲر مردَس سۭتۍ۔ تٔمۍ سٕنٛدِ مٲلِس کیٛاہ آسہِ گوٚمُت، ییٚلہِ سُہ پنٕنۍ زَنان آسہِ وٕچھان بیٚکِس سۭتۍ؟ گوٚو، ماجہِ تہِ چھِ پٮ۪وان تِتھ کٔنۍ، تٔمِس زَنہِ تہِ چھِ پٮ۪وان سۄ تربیت رَٹٕنۍ، ییٚمہِ سۭتۍ تٔمِس خاندارَس دِل دُکھِ۔ أکِس مٲلِس چھُ آسان حق، أکِس نیٚچوِس آسان حق مٲلِس پٮ۪ٹھ، أکِس خاندار چھُ آسان حق خاندارَس پٮ۪ٹھ۔ یُس تٔمِس خاندار وَنہِ، تہِ چھُ تٔمِس زَنانہِ لٲزمی کَرُن۔ یہِ أکِس مردَس مول موج وَنہِ، تہِ چھُ تٔمِس ضروٗری کَرُن۔ مول موج چھُ خۄش تھاوُن، پَنُن گَرٕ وٲلۍ تہِ خۄش تھاوُن۔ اُف گژھِ نہٕ مٲلِس ماجہِ۔ رسول اکرم صلی اللہ علیہ وسلم فرموو، اگر کانٛہہ صحابی تہِ آسہِ، پَتہٕ کَرِ پنٛنِس مٲلِس ماجہِ اُف، تٔمۍ سٕنٛز سٲلِم اعمال ضایع۔ کیٛازِ؟ یہِ اُف کیٛازِ کوٚرُن؟ یہِ أمۍ مٲلۍ ماجہِ ما کوٚرنَے چٲنِس لۄکچارَس منٛز اُف کِہیٖنۍ؟ تَوَے تھوٚو واریاہ، واریاہ مرتبہٕ تھوٚو مٲلِس ماجہِ پٮ۪ٹھ اللہ تعالیٰ، مٲلِس ماجہِ واریاہ مرتبہٕ، مطلب کہِ، وبالوالدین احسانا، گۄڈٕ رۄبَس پَتہٕ یُس تہِ عبادت لایق شخص چھُ، سُہ چھُ مول موج۔ تَمہِ پَتہٕ کٔرِو پَنٕنٮ۪ن ہمساین ہٕنٛز، رِشتہٕ دارَن ہٕنٛز، گۄڈٕ ہمساین پَتہٕ رِشتہٕ دارَن ہٕنٛز۔ مگر مول موج چھُ سۄ ہستی یُس أکِس اِنسانَس پانہٕ پَنٕنۍ گردن چھِ قۄربان کران، مگر أکِس اولادَس چھُ تِتھ کٔنۍ دِوان، أکِس تٔمِس اولاد چھُنہٕ گژھان محسوٗس یہِ میٛٲنۍ مٲلۍ کَتہِ اوٚن۔ مثال طور پر، ییٚلہِ مول نیٚچوٗ منٛگان مٲلِس کینٛہہ، کینٛہہ تہِ منٛگان، سُہ مول کران قرض، سُہ دِوان تٔمِس، مگر نیٚچوٗ چھُنہٕ دِوان باونہٕ۔ پَتہٕ گوٚو بیٛاکھ، وَلہٕ مِنتھا تھٲو مےٚ، مےٚ پَرنووُم مول وۄنۍ، مےٚ پَرنوومَکھ، سۄ نہٕ کینٛہہ۔ مٲلِس چھُ حق بَنان سُہ کَرِ پنٛنہِ نیٚچوِس اَصٕل تربیت۔ اَصٕل تربیت کیٛاہ چھِ؟ تٔمِس چھُ ہاوُن دیٖن کیٛاہ چھُ وَنان، دیٖنَس مُتعلِق أکِس بیٚکِس احترام کیٛاہ چھُ، أکِس مٲلِس ماجہِ ہُنٛد احترام کیٛاہ چھُ، أکِس گَرٕ وٲلۍ سُنٛد احترام کیٛاہ چھُ، سٲلِم رٲژ تھاوٕنۍ۔ کٲنٛسہِ گژھِ نہٕ دِل دُکھُن۔ بہٕ وَنہٕ، اگر میٛانہِ سۭتۍ میٛانہِ زَنانہِ تکلیٖف ووت، میٛٲنۍ عبادت چھِ کُنے لگان۔ اگر میٛانہِ سۭتۍ میٛانہِ زَنانہِ تکلیٖف، میٛانہِ مٲلِس ماجہِ تکلیٖف ووت، میٛٲنۍ عبادت نہٕ کُنے۔ تِکیٛازِ أمۍ مٲلۍ ماجہِ چھِ آسان 9 ؤرۍ رٔچھمٕتۍ، أمۍ زَنانہِ چھِ آسان پَنُن مول، أمی یِہوٚے مول موج قۄربان کوٚرمُت۔ دۄنوَے چھِ آسان برابر حِصَس منٛز۔ مول موج چھِ آسان کوٚرمُت 9 رٮ۪تھ رٔچھمُت، أمۍ زَنانہِ چھِ آسان پَنُن گَرٕ بار ترٛوومُت۔ اس لیے دۄنوٕنی گژھِ اطاعت تِتھ کٔنۍ کَرٕنۍ، یِتھ کٔنۍ شوٗبہِ۔ اَسہِ پَزِ ہمیشہِ شُکُر کَرُن رۄبَس کُن کہِ اَسہِ سوٗزُن مول موج، یُتھ مول موج ییٚمۍ اَسہِ اَصٕل تربیتَس کُن لٲگۍ۔ بیٚیہِ گژھِ نہٕ زٕہٕنۍ تہِ مٲلِس ماجہِ تِم کَتھٕ وَننہِ یِم نہٕ اَسہِ شوٗبنہِ، یِم نِش منع۔